ساروی کھۄتہٕ اہم کٲم یۄس أسۍ جویس مایر منسٹری منٛز کران چھِ، سۄ گٔے لُکن موقعہٕ دیُن مسیحس سۭتۍ رشتہٕ قٲیِم کرنُک، ہمیشہٕ خٲطرٕ مسیحس سۭتۍ۔ سُہ چھُ سون رہبر، سُہ چھُ سون آزاد کرن وول، اَسہِ بحال کرن وول۔ حالس منٛز گٔے سٲنۍ ٹیٖم ایٖسٹرن یوٗرپ تہٕ وٕچھُکھ زِ کِتھ چھُ خۄداے سُنٛد وعدٕ تِمن لُکن تام واتان، یِم مسیحیتس خلاف کرن وٲلِس سماجس منٛز بڑیمٕتۍ چھِ۔ خٲر جِنجر، ژٕ ٲسٕکھ وُنہِ تتھ مُلکس منٛز گٔمٕژ؟ بہٕ ٲسٕس، یہِ چھِ اصل جاے۔ کٲفی الگ روٗد سانیو بیٚیو مِشنو نِش توٚت گژھُن۔ سٮ۪ٹھاہ اہم تہٕ سٮ۪ٹھاہ اہم اوس۔ پَے چھو، یہِ اوس سٮ۪ٹھاہ الگ۔ تہٕ ییٚلہِ پرٛٮ۪تھ وقتہٕ تُہۍ نٔوِس علاقس منٛز گژھان چھِو، تُہۍ چھِو نہٕ پوٗرٕ پٲٹھۍ مطمئن آسان زِ کیٛاہ وۄمید تھاوو۔ ایٖسٹرن یوٗرپ چھُ بالکل الگ تِمو بڑیمٕتیو مُلکو منٛز یوٚت أسۍ گژھان چھِ۔ أسۍ چھِ کھٮ۪ن کھٮ۪وان، میڈیکل مدد دِوان، تِمن جاین چھِ أسۍ مدد کران، مگر سُہ مُلک تہٕ تَتِکۍ لوٗکھ یِمن سۭتۍ أسۍ ایٖسٹرن یوٗرپس منٛز کٲم چھِ کران، تِم چھِ ضروٗر برونٛہہ پکان پننہِ روحٲنی دُنیاہس منٛز۔ تہٕ وٕچھِو، یہِ چھِ خوشی سپدان، پٔزۍ پٲٹھۍ یہِ چھِ خوشی سپدان۔ تہٕ بیٛاکھ چیٖز یُس تِمن پٔزۍ پٲٹھۍ ضروٗرت اوس، سۄ چھِ وۄمید پٔزۍ پٲٹھۍ۔ آ، تِم چھِ کران مٔشرٲومٕتۍ یہِ محسوٗس تہٕ بیکار۔ وۄمید ہٕنٛز ضروٗرت۔ تِم چھِ واریاہن مُشکِلو تہٕ جنگو منٛز گُزریمٕتۍ، تہٕ یتھ جایہِ أسۍ یہِ صرف اکھ مُلک یُس خۄدایس اوس نہٕ مانان، پننہِ مُلکہٕ کہِ کانسٹیوٗشن کِنۍ تہٕ قونوٗنو کِنۍ، تہٕ أکِس جایہِ یوٚت أسۍ گٔے، تتہِ ٲسۍ صرف 10,000 جوان مسیحی پوٗرٕ مُلکس منٛز، تہٕ تِمو منٛز ٲسۍ صرف نٮ۪صفہٕ کھۄتہٕ کم آمٕتۍ مجلس منٛز سانہِ، سٮ۪ٹھاہ کم ٲسۍ سانہِ مجلس منٛز آمٕتۍ۔ پوٗرٕ مسیحی ٲسۍ تتہِ 10,000 کھۄتہٕ کمٕے جوان۔ یہِ چھُنہ عجیٖب؟ ییٚتہِ چھِنہٕ تِم مےٚ ٹی وی یَس پٮ۪ٹھ تہِ وٕچھِتھ ہٮ۪کان۔ تِم چھِ تیٖتیٛاہ بۄچھِ ہیٚتۍ تہٕ وُتاوٕلۍ وعدٕ تہٕ سمجھدارن باپتھ، یِم زن تِمن یِن تہٕ مدد کرہن۔ یِمو منٛز چھِ زیادٕ تر مسیحی یِہٕنٛز تُہۍ کتھ چھِو کران، تِمن نِش چھِ گۄڈٕنِچ پیٖر مسیحی ہٕنٛز، تِمن نِش چھُنہٕ کانٛہہ پاسٹر تہٕ مول موج تہِ، تِمن چھُنہٕ کانٛہہ روحٲنی صلاح کار تہِ، یُس تِمن کرِ ہے تتہِ مدد۔ وۄنۍ چھِ أسۍ اکھ بٔڑ شاندار کتھ زِ سٲنۍ پارٹنر چھِ یتھ منسٹری تور سوزان، یہِ چھُ بڑٕ کمال۔ أسۍ چھِ پٔزۍ پٲٹھۍ دُعا کران زِ موقعن باپتھ تِمن أسۍ ہٮ۪کو ٹی وی یَس پٮ۪ٹھ گٔژھِتھ تِمن جاین تِہنٛز زبانہِ منٛز، کیازِ کہِ اصلی چھُ تِمن ضروٗرت پٔزۍ پٲٹھۍ دۄہ دِشُک ڈوزُک، خۄداے سٕنٛدِ وعدُک، تہٕ ژٕ ہٮ۪ککھ مےٚ سۭتۍ دُعا کٔرِتھ زِ خۄداے کھولہِ سارنٕے ویسٹرن یوٗرپ کٮ۪ن دروازن سانہِ باپتھ، تہٕ أسۍ ہٮ۪کو حوصلہٕ دِتھ تہٕ پرٛچار کٔرِتھ تِہنٛزِ زبانہِ منٛز، تاکہِ لوٗکن میلہِ دۄہ دِش ہُنٛد غذا۔ أسۍ چھِ وٕچھان زِ اَمہِ سۭتۍ کیٛاہ سپُد دوٚیمٮ۪ن مُلکن منٛز، یہِ وٕچھِتھ چھِ أسۍ سٮ۪ٹھاہ خۄش میلان۔ آ، ریڈیو چھُ تَتہِ کٲم کران، اَوَے وٕچھ وۄنۍ اَسہِ دروازٕ مٕژران۔ تہٕ یہِ چھِ حقیٖقت زِ سٲری مسیحی یِم الگ تلگ چھِ محسوٗس کران الگ الگ حصن منٛز، تِم گژھن اِکوَٹہٕ یِنس قٲبِل۔ اَتھ ویٖنسس پٮ۪ٹھ اوس صرف کھڑا روزنس یوت جاے۔ یہِ چھِ سانہِ خٲطرٕ خوشی ہٕنٛز کتھ۔ واریاہ الگ الگ قٕسمٕچ ضروٗرت چھِ آسان لوٗکن ہٕنٛز، تہٕ واریاہ قٕسمٕچ چھِ آسان سٲنۍ پیٹ پروجیکٹس۔ پتہ چھو، کینٛہہ لوٗکھ ونان شاید، خٲر، بہٕ چھُس پٔزۍ پٲٹھۍ بۄچھِ ہیوٚت کھٮ۪ن کھیٛاوان بۄچھِ ہیٚتٮ۪ن، بہٕ چھُس پٔزۍ پٲٹھۍ میڈیکل آوُٹ ریٖچس منٛز شٲمِل یژھُن گژھان۔ تہٕ پَے چھو، أسۍ سٲری ہٮ۪کو نہٕ یہِ کٔرِتھ، مگر ییٚلہِ أسۍ دوٚیمٮ۪ن لوٗکن سۭتۍ مِلِتھ تِمن سۭتۍ پننٮ۪ن فورسز میلناوان چھِ، تیٚلہِ ہٮ۪کو پننہِ سونٛچ کھۄتہٕ زیادٕ أسۍ کٔرِتھ۔ تِم لوٗکھ اَسہِ روحٲنی طورس پٮ۪ٹھ بۄچھِ ہیٚتۍ چھِ، تِم ٲسۍ خۄداے سٕنٛدِس وعدس تہٕ وۄمید سٮ۪ٹھاہ بے چین۔ تہٕ یِہٕنٛز جِنجرن ووٚن، ییٚلہِ تِم یہِ ایریاہن بورو تہٕ تِم آیہِ اِکوَٹہٕ، یہِ ٲس تِمن باپتھ بڑٕ بٔڑ کتھ۔ تہٕ تتھ جایہِ پٮ۪ٹھ آسُن، ؤری وادو پٮ۪ٹھ یہِ ساروی کھۄتہٕ بٔڑ گیدرِنٛگ ٲس تتہِ۔ میون مطلب چھُ، واریاہ، واریاہ، واریاہ وادو پتہٕ أسۍ چھِ تۄہہِ ونُن یژھان زِ أسۍ چھِ تُہُنٛد احسان مند زِ تُہۍ سوٗزِو أسۍ یِمن جاین پٮ۪ٹھ۔ وۄنۍ وٕچھو زِ کِتھ کٔنۍ چھُ رٕژ شیٚچھ لُکن ہٕنٛدٮ۪ن دِلن منٛز سٔنِتھ گژھان، یِم زن آیرن کرٹنن پٔتۍ کِنۍ ٲسۍ آسان، تہٕ بہٕ یِمہٕ بیٚیہِ یہِ شیٚچھ ہٮ۪تھ واپس۔ ییٚلہِ تُہۍ البانیان ایلپزس پٮ۪ٹھ گٲڑۍ چھِو چلاوان تہٕ بڑٕ آسان چھُ آسان امِچ خوٗبصوٗرتی تہٕ شاندار تصویٖر وٕچھِنۍ۔ شہرس منٛز أژِتھ چھِو تُہۍ وٕچھان پرٛانہِ حصٕکۍ تیرانا، البانیا۔ ییٚتہِ چیٖزن ہٕنٛز خرید فروخت چھنہٕ پٔزۍ پٲٹھۍ بدلیمٕژ ؤری وادو پٮ۪ٹھ۔ واریاہ جایہِ چھِ یِژھٕ الگ کرٕنۍ مُشکِل باسان امریکن شہرن نِش۔ یتھ مُلکس منٛز چھِ بٔڑ بایبلٕچ وراثت۔ امیُک چھُ بایبلس منٛز ذِکر روٗمی ناوس تحت اِلریکم۔ پولُس اوس ییٚتہِ زٔمیٖنَس پٮ۪ٹھ رٕژ شیٚچھ ہٮ۪تھ پرٛچار کران۔ یہِ چھُ سُہ مُلک یُس پننہِ اِکانامِک سٹیٹس چھُ سُدھارس منٛز مشغوٗل تہٕ پننہِ آزٲدی ہُنٛد لُطف تُلنس منٛز ؤری پتہٕ ؤری۔ اَکہِ ؤری برٛونٛہہ بوٗز مےٚ جویسَس نِش، جویس مایر منسٹری پٮ۪ٹھ۔ مےٚ بوٗز گۄڈٕنِچ لَٹہِ Enjoy Every Day Life radio پٮ۪ٹھ۔ صرف پروگرامُک ناو یُس میانہِ باپتھ وۄتلاون وول۔ اَمہِ بٔر میٲنِس دِلس منٛز خوشی، سٮ۪ٹھاہ خوشی بٔر أمۍ میٲنِس دِلس منٛز۔ پٔزۍ پٲٹھۍ۔ پننِس سفرس پٮ۪ٹھ میٖجِس بہٕ ییٚمہِ شاندار البینین زنانہِ سۭتۍ۔ أمۍ سٕنٛز پہچان تھٲو اَسہِ محفوٗظ۔ أسۍ چھِنہٕ تسٕنٛدِ گرٕ کِس منٛز کانٛہہ مُصیٖبت کھڑا کرُن یژھان۔ میون خاندار چھُ قٲبض کرن وول تہٕ أزراون وول۔ شاید آسہِ تُہنٛزِ باپتھ یہِ سمجھُن مُشکِل زِ کیٛاہ چھُ آسان 50 ؤرین کٲنٛسہِ ہٕنٛدِس قبضس منٛز روزُن تہٕ کِہیٖنۍ نہٕ کٔرِتھ ہٮ۪کُن۔ مےٚ چھُ پٮ۪وان پننہِ ماجہِ میلنُک تہِ اجازت ہیوٚن، یۄس کینٛہہ گزس دوٗرِ پٮ۪ٹھ چھِ۔ البینیاہس منٛز چھُ زنانن ژھۄپہٕ کرُن ہیٚچھناوان، بولُن نہٕ۔ یہِ چھُ پتہٕ وتہٕ پٮ۪ٹھ پکان آمُت تہٕ واریاہ تنظیٖم چھِ ضروٗر زنانن ہٕنٛز پیروی کران تہٕ ہمت بڑاوان زِ پنُن پان بٲیِو تہٕ پوٚز کٔرِو بیان۔ یہِ چھُ کینٛہہ تیُتھ ییٚمیُک رِشتہٕ رٮ۪واجس سۭتۍ چھُ، مگر یہِ تۄہہِ سۭتۍ تہِ سپدان چھُ تہٕ یہِ چھُ تیُتھُے فیکٹر پٔزۍ پٲٹھۍ۔ کینٛہن زنانن باپتھ چھِ مسیحی چرچ پناہ گاہ بنیمٕتۍ، اکھ سۄ جاے ییٚتہِ تِم آزٲدی سان وٕچھِتھ ہٮ۪کن، تہٕ 20 فیصدی کھۄتہٕ کم چھِ مسیحی تہٕ تِمو منٛز چھِ زیادٕ تر روحٲنی۔ تِمن چھُنہٕ پٔزۍ پٲٹھۍ کانٛہہ روحٲنی مول تہٕ مٲج۔ ییٚمیُک مُقابلہٕ بہٕ چھَس کران، تہِ ہٮ۪کہٕ نہٕ بہٕ پننِس مٲلِس ماجہِ ؤنِتھ۔ تِم چھِنہٕ مسیحی، یہِ بہٕ برداشت چھَس کران۔ مےٚ نِش چھُنہٕ کانٛہہ جان مسیحی کینٛہہ کتھ کرنہٕ باپتھ زِ کیٛاہ یہِ چھا نارمل، مےٚ کیٛاہ چھُ یہِ سپدان، یا بہٕ کِتھ کرٕ ییٚمہِ مُشکِلُک مُقابلہٕ۔ تسلا چھُ اکھ تیُتھ چیٖز ییٚمیُک نہٕ آسُن پیٚیہِ یتھ گۄڈٕنِچہِ پھیٖرِ پانہٕ تجرُبہٕ کرُن، جان یا ناکار۔ تہٕ یہِ گژھِ زنانن تہٕ لڑکین باپتھ آسُن روحٲنی مٲج۔ یہِ چھُ بڑٕ ضروٗری۔ یہِ چھُ تیُتھ زن چھُ کانٛہہ ونان، "بہٕ چھَس ییٚمہِ شہرٕ منٛز گُزریمٕژ۔" یہِ چھُ بڑٕ دۄکھٕ دٲیی، مگر تُہۍ سپدِو کامیاب۔ تہٕ یہِ چھُ جاے یۄس اَسہِ بوزناوان، اَسہِ تہِ طاقت روٗز دِوان برٛونٛہہ پکنُک۔ حالانکہ سانٮ۪ن زندگین منٛز آیہِ مُشکِل وق، سورُے روٗد نہٕ پرفیکٹ، مگر أسۍ چھِ زانان زِ بیٛاکھ کانٛہہ تہِ چھُ گُزریومُت اَمہِ کِنۍ۔ البانیا کِس مشرقس منٛز چھِ 750 میٖلس پٮ۪ٹھ چھُ بٔسِتھ ورساو، پولینڈ۔ ورلڈ وار زٕہس منٛز کٔر نازیو ییٚتیُک 60 فیصد کھۄتہٕ زیادٕ حصہٕ تباہ۔ یُتھ پرٛانہِ ورساوس یہِ چھُ بوٚڑ بارٕ سیلانین باپتھ جاے بنیمٕژ۔ البانیا کِس پٮ۪ٹھ کٔر نہٕ اَسہِ پولینڈ مذہبی خٲلی پنُک تجرُبہٕ تہٕ کمیونزم ماتحت روٗزِتھ تہِ روٗدۍ لوٗکھ زیادٕ تر پننٮ۪ن اصوٗلن تابع۔ حالانکہ شاید أسۍ چھِ اکھ مسلہٕ، رٮ۪واج چھِنہٕ زانٛہہ لوٗکن برابر آسان۔ پولش سونچہٕ کِنۍ چھِ زیادٕ تر رٮ۪واجس مُطٲبِق چرچ بناونہٕ آمٕتۍ۔ پولش پہچانہٕ دٔسۍ ییٚلہِ تہِ ایونجیکل دٔرِس مُتعلق سونچان چھِ، پولینڈس منٛز چھِ یتھ غٲر مُلکی ونان۔ یِم چھِنہٕ یتھ پنُن مانان۔ پٔزۍ پٲٹھۍ۔ ساروی کھۄتہٕ بٔڑ چُنوتی چھِ آسان تس باپتھ یُس چرچ چھُ بناوان زِ سُہ گژھِ بدلِتھ ہٮ۪کُن تہٕ لوٗکن ہٕنٛز سونچ یِمن زن پٔزۍ پٲٹھۍ خۄداے سٕنٛز ضروٗرت چھُ، کیازکہِ پرٛٮ۪تھ کانٛہہ چھُ یہِ سونچان زِ سُہ چھُ خۄدایس زانان۔ یہِ چھُ ٹھیٖک، تہِ چھِ چرچ گژھان، یِہوے چھُ رٮ۪واج تہِ چھِ یِتھۍ پٲٹھۍ پلیمٕتۍ۔ واریاہ چھِ صرف سونچان، "بہٕ چھُس ٹھیٖک ٹھاک، کیازکہِ بہٕ چھُس چرچ گژھان، پٔزۍ پٲٹھۍ بہٕ چھُس چرچ گژھان۔" یہِ چھُ أکِس ڈیوٹی ہٕنٛدۍ پٲٹھۍ یہِ تِمن نِباوٕنۍ چھِ، بجایہِ تمہِ رِشتہٕ نِش یُس تۄہہِ بناوُن چھُو تہٕ بڑاوُن چھُو۔ پولشہِ کیو لوٗکو چھِ اتھ سونچس منٛز پلیمٕتۍ زِ تِمن چھُ حقدار بنُن، تِمن چھُ نیک بنُن خۄدایس نِش کینٛہہ حٲصِل کرنہٕ خٲطرٕ۔ بہٕ چھَس ہمیشہِ وَنان زِ عیٖسیٰ موٗد نہٕ اَمہِ باپتھ زِ اَسہِ میلہِ اکھ مذہب۔ عیٖسیٰ موٗد اَمہِ باپتھ تاکہِ أسۍ ہٮ۪کو قریٖبی تہٕ ذٲتی رِشتہٕ خۄدایَس سۭتۍ بنٲوِتھ تسٕنٛدِ دٔسۍ۔ بہٕ وَنو تۄہہِ زِ مےٚ چھِ چرچ سٮ۪ٹھاہ پسنٛد۔ چرچٕچ حٲضری چھِ اہم، مگر چرچ چھُنہٕ تُہُنٛد خۄدایَس سۭتۍ ذٲتی رِشتہٕ کھۄتہٕ زیادٕ اہم۔ واریاہ چھِ سونٛچان زِ تِم چھِ چرچ گژھان، سورُے چھُ ٹھیٖک ٹھاک، مگر پزر چھُ یہِ زِ تِم چھِنہٕ اصلس منٛز خۄدایَس زانان۔ بہٕ گٔیَس ؤری وادن چرچ گژھان، چرچس منٛز کٲم کران۔ سٲنۍ شُرۍ گٔے تتھ سکوٗلس منٛز، چرچس اندر اوس پرٛٮ۪تھ کانٛہہ چیٖز اوس چرچس مُتعلق۔ تہٕ بہٕ ٲسٕس دُکھی۔ تۄہہِ نِش آسہِ نہٕ سیکنڈ ہینڈ یقیٖن۔ واریاہ لوٗکن یِن تہٕ انصاف کہِ دۄہ ونن، "خٲر خۄداے، بہٕ اوسُس چرچ گوٚمُت۔" تہٕ سُہ ونٮ۪کھ، "بہٕ زانو نہٕ تُہۍ۔" تہٕ سُہ ونٮ۪کھ، "بہٕ زانو نہٕ تُہۍ۔" 660 میٖلس پٮ۪ٹھ ورساو کِس مغربس منٛز چھُ سینٹ جارج چرچ۔ یہِ چھُ صوفیا، بلغیریاہس منٛز یِژھ مُلکٕچ ساروی کھۄتہٕ پرٛٲنۍ عمارت چھِ تہٕ أمۍ چھِ واریاہ بدلاو وٕچھمٕتۍ۔ یہِ گوٚو شروٗع ییٚلہِ بیٚیہِ زٲژ ہٕنٛدِس مندرس پٮ۪ٹھ چرچ بنیو، پتہٕ بنے مسجد تہٕ از گوٚو بحال آرتھوڈاکس ٹیمپل کِس روٗپس منٛز۔ ہتہٕ بدیو ؤرِیو پٮ۪ٹھ کمیونسٹ راجہٕ پتہٕ اوس یہِ اکھ خٲلی کھنڈر۔ ییٚلہِ بہٕ اکھ پاسٹر بنیوس، یہِ اوس کمیونزمُک زمانہٕ۔ أسۍ ٲسۍ یژھان کینٛہہ سیمینار کرٕنۍ، تہٕ یہِ اوس منع، تہٕ أسۍ ہٮ۪کو نہٕ یہِ کٔرِتھ۔ أسۍ گٔے پہاڑن منٛز أکِس خاص جایہِ پٮ۪ٹھ۔ تتہِ گٔے أسۍ دوٚیمہِ دۄہ بیٚیِس جایہِ پٮ۪ٹھ۔ اکھ کانٹیکٹ پرسن کرِ ہے بقایاہن ڈائریکٹ۔ کٕہٕنۍ چھُنہٕ زانان سۄ جاے چھا وُنہِ۔ کمیونسٹ مۄکلے، مگر یہِ چھُ وُنہِ تہِ واریاہن مسیحن دٮ۪ماغس منٛز، کیازِ کہِ کمیونزم دوران میوٗل واریاہن پاسٹرن دھوکہٕ، چرچہِ کٮ۪و لوٗکو دٔسۍ، پننیو سٲتھیو دٔسۍ۔ تتہِ ٲس اکھ بے یقینی پاسٹرن ہٕنٛدٮ۪ن دِلن منٛز جاے بنٲومٕژ۔ اَوٕ کِنۍ اوس یہِ واریاہس کالس اسہِ خٲطرٕ مُشکِل کہِ اکھ أکِس پٮ۪ٹھ کِتھ پٲٹھۍ کرو یقین۔ اسہِ چھُ سارنٕے اِکوٹہٕ روزُن تہٕ اکھ أکِس سۭتۍ کٲم کرُن ہیٚچھناوُن تہٕ یقین کرناونٕچ کوٗشش کرٕنۍ۔ یہِ راتھ ییٚتہِ سپُد، سُہ چھُ اکھ نموٗنہٕ واریاہو ؤرِیو پتہٕ۔ أسۍ ہٮ۪کو سورُے میٖلِتھ کٔرِتھ۔ یہِ زن بہٕ زانان چھُس، جویس مایر چھِ سۄ اکھ انسان، ییٚمۍ زن یِم سٲری پاسٹر اِکوٹہٕ کٔرۍ تہٕ یقین وٲلۍ بنٲوِن۔ خۄدایہِ سٕنٛدۍ تعریٖف تہٕ عبادت تہٕ میٖلِتھ کٔرِن عبادت تسٕنٛز، یُس حٲران کرن وول اوس، تہٕ تس وٕچھِتھ گژھِ یہِ سٮ۪ٹھاہ خوشی۔ یِم سٲری پاسٹر اِکوٹہٕ کرٕنۍ ٲسۍ سٮ۪ٹھاہ مُشکِل، تہٕ جویس مایرن کٔر یہِ حٲرٲنی واجِنۍ کٲم۔ تہٕ یِمو ساروی کٔر خۄدایہِ سٕنٛز عبادت اِکوٹے، تہٕ خۄدایَن وُچھ یہِ سورُے تہٕ سُہ سپدیو سٮ۪ٹھاہ خۄش۔ پٔزۍ پٲٹھۍ گٔے خۄدایَس سٮ۪ٹھاہ خوشی۔ سارنٕے پاسٹرن ہُنٛد اِکوٹے یُن تہٕ یقین کرُن، یہِ سورُے خطاب چھُ میلان جویس مایرس۔ یہِ چھُ سورُے تعریٖفن لایق۔ کٔرِو خۄدایہِ سٕنٛز تعریٖف تہٕ عبادت، تہٕ خۄدا چھُ سٮ۪ٹھاہ خۄش گژھان۔ خۄداے سٕنٛدِ بادشاہی تہِ پیوٚو ظُلمٕکۍ جنگُک مُقابلہٕ کرُن۔ تہٕ ظُلمٕچ زبردستی سپدے، تہٕ سُہ لفظ وائلنٹ چھُ آمُت گریک کیو دۄیو لفظو سۭتۍ۔ خۄداے سٕنٛز بادشاہی کوٚر وائلنٹ تجربُک مُقابلہٕ، ییٚمیُک یہِ مطلب چھُ شیطانس منٛز یہِ تہِ مُمکِن اوس تہِ کوٚرُن، تاکہِ خۄداے سٕنٛز بادشاہی بڑِ۔ واریاہ کتھ چھِ تِژھ سپدیمٕژ یِمن ایسٹرن یورپ کیو خوٗبصوٗرت لوٗکو دٔسۍ، یہِ سیوٚد سیوٚد شیطان سُنٛد وار اوس زِ سُہ دِیہِ نہٕ چرچس بڑنہٕ۔ أکۍ وقتہٕ اوس یورپ چمکان خۄداے سٕنٛدِ وعدٕ دٔسۍ، پتہٕ روٗد کینٛہہ کالس تام انہِ گوٚٹ تتہِ، مگر گاش چھُ بیٚیہِ یِوان گاشراونہٕ۔ پٔزۍ پٲٹھۍ چھُ گاش یِوان بیٚیہِ گاشراونہٕ۔ اَسہِ چھُ ییٚمہِ لٹہِ ہٮ۪س تھاوُن زِ بیٚیہِ گژھِ نہٕ انہِ گوٚٹ گژھُن۔ البینیا کہِ تہذیٖب منٛز چھُ پننٮ۪ن فِکرن تہٕ پریشٲنین مُتعلق کتھ کرٕنۍ کمزوری ماننہٕ یِوان، خاص کر ییٚلہِ دۄن بٲژن ہُنٛد رشتہٕ آسہِ۔ بہٕ چھَس پٔتمیو 11 ؤرِیو پٮ۪ٹھ مسیحی، مگر گۄڈٕنِکٮ۪ن 6 ؤرِین تام ہیٚکہٕ نہٕ بہٕ تتھ مُتعلق دُعا تہِ کٔرِتھ۔ یِمو حالاتو کِنۍ اوس گرس یُتھ خوفناک۔ 25 ؤرِین تام ٲسٕس بہٕ پننِس گرس منٛز قٲدۍ ہِش۔ مےٚ چھُ پنُن عزت بالکل مشومُت۔ مےٚ منٛز ٲس نہٕ کانٛہہ ہٮ۪متھ روٗزمٕژ۔ بہٕ ٲسٕس یہِ یقیٖن کٔرِتھ زِ میٲنۍ ؤری گُزرن یِتھے کٔنۍ، میون مانہِ نہٕ کانٛہہ تہِ، پٔزۍ پٲٹھۍ بوزِ نہٕ کانٛہہ تہِ، میون چھُنہٕ کٕہٕنۍ تہِ یتھ دُنیاہس منٛز۔ مےٚ اوس یہِ باسان ہمیشہٕ۔ تُہۍ ییٚلہِ تہِ تِرانا البینیا کٮ۪ن سڑکن پٮ۪ٹھ پکان چھِو تہٕ لوٗکھ باسنو پٔزۍ پٲٹھۍ ٹھیٖک۔ تِم چھِ ٹھیٖک باسان ییٚتہِ ایسٹرن یورپس منٛز تہٕ خودکشی ہٕنٛز ساروی کھۄتہٕ زیادٕ ریٹ۔ تہٕ اَوٕ کِنۍ اگر لوٗکھ نیٚبرٕ کِنۍ ٹھیٖک باسن، أنٛدرٕ چھُ تِمن مگر طوٗفان آسان۔ ییٚتہِ چھِ مُدٕ تہِ زیادٕ، بیٚیو جایو کھۄتہٕ سٮ۪ٹھٕے زیادٕ۔ بڑٕ مُشکِل۔ پوٗرٕ ایسٹرن یورپس منٛز چھِ جذبٲتی ظُلم زندگی برباد کران۔ یہِ چھِ جویس مایر منسٹری باپتھ جوش انان زِ ییٚتہِ بٲگرایہِ مُفت کِتاب تہٕ ٹیلی ویژن تہٕ ریڈیو پروگرام کٔرۍ تِہنٛزِ صحت مند گژھنہٕ باپتھ خۄدایہِ سٕنٛدِ باپتھ دُعا۔ پٔزۍ پٲٹھۍ کٔرۍ وعدس پٮ۪ٹھ دُعا۔ البینیاہس منٛز چھِ زندگی الگ۔ تُہۍ یِیِو راجدھانی منٛز، ییٚتہِ زندگی نان سٹاپ چھِ۔ مگر اگر تُہۍ کُنہِ بیٚیِس دوٗر دراز علاقس منٛز گٔژھِو تہٕ ییٚتہِ چھُ شامس 6 بجہِ پرٛٮ۪تھ کُنہِ گرس اندر آسُن ضروٗری تہٕ کٲنٛسہِ تہِ، خاص کر زنان، ہٮ۪کن نہٕ نٮ۪بر نیٖرِتھ تہٕ یِمن علاقن منٛز ہیٚکِو تُہۍ اکی طریٖقہٕ وٲتِتھ۔ لوٗکن بناونہٕ باپتھ چھِ ییٖژاہ ضروٗرت روحٲنی چیٖزن ہٕنٛز چرچ۔ تُہۍ ہیٚکِو وٲتِتھ یِمن تام ٹیلی ویژن تہٕ ریڈیو دٔسۍ۔ لوٗکن بناونہٕ باپتھ چھِ ضروٗرت چرچ بناونٕچ سٮ۪ٹھاہ۔ لیجڈا چھِ ریڈیو 7 جنرل منیجر، یُس البینیاہس منٛز چھُ اکھ مسیحی سینٹر۔ سۄ چھِ ونان، لوٗکھ چھِ مسیحس پنٕنۍ زندگی دِوان، مگر تِمن چھِ ٹھیٖک گژھنٕچ ضروٗرت سٮ۪ٹھاہ۔ تُہۍ کِتھ بنٲیِو بُنیاد، اگر تۄہہِ نِش دیکھ ریکھ کرن وول آسہِ نہٕ کانٛہہ تۄہہِ وننہٕ باپتھ زِ کِتھ کٔرِو؟ یتھ تہذیٖب منٛز یُس بڑیو، سُہ اوس سورُے زانان۔ اگر تُہۍ لۄکُٹ چھِو، تۄہہِ چھُو زانُن تہٕ تۄہہِ چھُو زانان زِ یقیٖن چھُ بوزنہٕ دٔسۍ یِوان تہٕ عقیٖدٕ تہِ چھُ بوزنہٕ دٔسۍ یِوان۔ تہٕ تِمو بوٗز یِم بے یقیٖنی منٛز ٲسۍ روٗدمٕتۍ 50 ؤرِیو پٮ۪ٹھ۔ تِمو اوس پوٚز زانان۔ أسۍ منٛز چھِ واریاہ نِش جویس مایرن کِتابہٕ تہٕ گرس منٛز مٲلِس ماجہِ، نانہِ، بُڈببس باپتھ، مگر تِم پرن نہٕ زانٛہہ دلچسپی سان۔ مگر تُہۍ چھِو تِم اچانک ٹی وی یَس پٮ۪ٹھ وٕچھان زِ کوٗتاہ کھُلہٕ دِل، صاف تہٕ صاف گوٚو چھِ سۄ۔ سۄ چھِ تِمن مجبوٗر کران زِ تِم انن کِتاب تہٕ خۄدایس برٛونٛہہ کَنہِ مٕژرن پنٕنۍ دِل، کیازکہِ تِم چھِ وٕچھان زِ تَتہِ چھُ پٔزۍ پٲٹھۍ کانٛہہ۔ پَے چھو، لفظ ہٮ۪کن نہٕ یہِ بیان کٔرِتھ زِ کوٗتاہ عزت تہٕ محبت میوٗل اَسہِ یہِ رِش ہیٚچھ پھٔہلاونہٕ باپتھ ریڈیوَس پٮ۪ٹھ مِلِتھ کٲم کٔرِتھ البینیا کٮ۪ن لوٗکن تام۔ میوٗل اَسہِ تِہُنٛد سگنل چھُ پوٗرٕ مُلکس اندر واتان تہٕ اتھ مُتعلق چھِ کرشمٲیی کتھ یہِ زِ خۄداین کھُلۍ دروازٕ زِ ییٚتہِ ہیٚکن لوٗکھ ہٕنٛدٮ۪ن دِلن تام گرٕ بٔنِتھ تہٕ أسۍ ہٮ۪کو أژِتھ تِمن منٛز۔ یہِ سپدے یِتھِ چھِنہٕ رٕژ ہیٚچھ بوزان۔ تُہۍ وٕچھِو، ییٚلہِ Joyce Meyer Enjoy Everyday Life programme چھُ بوزناونہٕ یِوان، سُہ ہیٚکہِ یہِ ؤنِتھ زِ خۄداے سٕنٛدِ وعدُک مطلب کیٛاہ چھُ تہٕ کِتھ ہیٚکہِ یہِ تِمن لوٗکن ہُنٛد دِل بدلٲوِتھ، یِم چرچس تام چھِنہٕ وٲتِتھ ہٮ۪کان۔ یہِ چھُ بالکل الگ۔ مسیحی چھِ کٲنٛسہِ پاسٹر سٕنٛدِ ورٲے۔ یہِ چھُ تِمن لوٗکن ہٕنٛز زندگی تام واتان، یِمن تام واتُن مُشکِل چھُ۔ ییٚتِچ پرٛٲنۍ پیٖر، یۄس پوٗرٕ پٲٹھۍ بے یقیٖنی منٛز چھِ پٔٹِتھ، تہٕ تِمن چھُنہٕ کانٛہہ مطلب زِ خۄداے کُس چھُ، مگر تِم تہِ لٔگۍ بوزنہِ تہٕ تِم چھِ اکھ شیٚچھ بوزان، یۄس تِم پٔزۍ پٲٹھۍ چھِ مُتٲثر کران۔ سٮ۪ٹھاہ، سٮ۪ٹھاہ شُکریہ۔ شُکریہ دُنیاہَس منٛز تہٕ البینیا کٮ۪ن لوٗکن مدد کرنہٕ باپتھ۔ پٔزۍ پٲٹھۍ دُنیاہَس منٛز مدد کرنہٕ باپتھ۔ مہربٲنی کٔرِتھ یہِ أسۍ سۭتۍ تہٕ بیٚیہِ کرنہٕ باپتھ کٔرِو سٲنۍ مدد۔ سکریٖنَس پٮ۪ٹھ دِنہٕ آمٕتۍ نمبرَس پٮ۪ٹھ کٔرِو فون تہٕ ویب سایٹ تہِ وٕچھِو۔ جویس مایر منسٹری چھِ فنڈز دِوان ٹرانسلیشن باپتھ، پرنٹ باپتھ تہٕ ڈسٹریبیوٹ کرنہٕ خٲطرٕ سارنٕے کِتابن باپتھ، یِم أسۍ ییٚتہِ 11 الگ الگ مُلکن منٛز چھاپان چھِ۔ تَمہِ کِنۍ چھِ أسۍ اَکہِ وقتہٕ ساسہٕ بٔدۍ چھاپان تہٕ مُفت چھِ بٲگراوان۔ یہِ چھِ پٔزۍ پٲٹھۍ جویس مایر منسٹری ہٕنٛز مہربٲنی۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ The Palace of Culture and Science چھِ ساروٕے کھۄتہٕ بٔڑ بلڈنگ پولینڈس منٛز۔ یہِ ٲس 1950 منٛز بناونہٕ آمٕژ کمیونسٹو دٔسۍ۔ یہِ چھِ تِہُنٛد نِشانہٕ باپتھ ییٚتہِ۔ تہٕ لوٗکو سوٗنٛچ، برلن وال پٮ۪نہٕ پتہٕ چھِ یہِ پھُٹراوٕنۍ تہٕ آز چھِ یہِ خوٗبصوٗرت جاے۔ مےٚ کوٚر سُہ ژیوٚہ محسوٗس ییٚلہِ بہٕ عبادت ٲسٕس کران۔ بہٕ ٲسٕس سونٛچان، خۄداے، یہِ چھُ حٲران کرن وول زِ أکِس جایہِ چھِ اَسہِ ییٖژاہ خراب کتھ سپٕزمٕژ تہٕ سۄ جاے ٲس کمیونسٹ موٗمٮ۪نٛٹ باپتھ، یِمو تۄہہِ ٲسِو نہٕ مٲنۍمٕتۍ۔ أسۍ چھِ تَتٮ۪تھ اصلس منٛز عبادت کران تہٕ میانہِ باپتھ چھُ یہِ لاجواب زِ أسۍ ہٮ۪کو کٔرِتھ تہٕ أسۍ ہٮ۪کو یہِ ہٲوِتھ زِ خۄداے یہِ کرُن چھُ یژھان، سُہ چھُ پننہِ طریٖقہٕ سُہ کران۔ کانٛہہ تہِ انسان ہیٚکہِ نہٕ تس رُکٲوِتھ تسُنٛد مقصد پوٗرٕ کرنہٕ باپتھ۔ یہِ چھُ کمالُک، مےٚ چھُ پسند۔ واریاہ پولش لوٗکھ چھِ سونٛچان، اوہ، أسۍ چھِ صرف پولش لوٗکھ۔ تی چھِ سونٛچان، أسۍ چھِنہٕ تیٖتیٛاہ جان، اَسہِ نِش چھُنہٕ تی یہِ اَسہِ گوٚژھ آسُن شاید۔ تہٕ اَمی وجہ کِنۍ چھِنہٕ تِم سونٛچان زِ أسۍ ہٮ۪کو زیادٕ حٲصِل کٔرِتھ۔ ییٚتہِ کٔرِو سپدِ مدد، سٲنۍ مدد۔ پولش لوٗکن منٛز چھِ یہِ وٕچھنٕچ زِ أسۍ چھِ عظیٖم، کیٛازِکہِ سون خۄدا چھُ عظیٖم، تس منٛز چھِ أسۍ عظیٖم۔ یوٚدوَے تۄہہِ بُلغاریَس منٛز شیطان سُنٛد مَتہٕ چھُ پھُٹرُن یژھان۔ Ако искаш да станеш част от разчупването на тази крепост на дявола над България, تہٕ تیٚلہِ پَزِ اَسہِ شروٗع کَرٕنۍ خۄداے سٕنٛز سۄ چال۔ Ще трябва да дадем начален старт на това движение на Бог, زِ بٔنۍمٮ۪ن کھۄتہٕ بٔنۍمٮ۪ن لوٗکَن تام واتُن۔ Като се протегнем към най-нисшите от най-ниското ниво, تِم لوٗکھ یِم بیٚیَن ہٕنٛدِ کھۄتہٕ زیادٕ دۄکھ تہِ برداشت چھِ کران۔ Които са наранени от всеки друг повече, کیٛازِکہِ بایبلَس منٛز چھُ لیٖکھِتھ، أسۍ ہٮ۪کو نہٕ نیکی سۭتۍ بدی کتھ زیٖنِتھ۔ Защото Библията казва, че трябва да побеждаваме. أسۍ ہٮ۪کو نیکی سۭتۍ بدی زیٖنِتھ۔ Трябва да побеждаваме злото чрез доброто. پٔزۍ پٲٹھۍ ہٮ۪کو أسۍ نیکی سۭتۍ بدی زیٖنِتھ۔ Ние побеждаваме злото чрез доброто. أسۍ اَسہِ کٔرِو زاننَس منٛز مدد زِ یِم جِپسی لوٗکھ کم چھِ۔ تِم چھا ییٚتکی لوٗکھ، چھِنا؟ بِلکُل، تِم چھِ خاص ایتھنِک گروپٕکۍ ییٚتہِ بلغیریاہَس منٛز۔ آبٲدی منٛز چھِ دوٚیمِس نمبرَس پٮ۪ٹھ تہٕ تِم چھِ ییٚتہِ ہتہٕ بٔدیو ؤرِیو پٮ۪ٹھٕ۔ تِم ٲسۍ کمیونسٹ راجَس منٛز گِٹوزَس روزنہٕ یِوان بلغیریا کٮ۪ن بڑٮ۪ن شہرن منٛز۔ پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ بڑٮ۪ن شہرن منٛز۔ تہٕ بِلکُل کُنی زٔنۍ، کُنی زٔنۍ تہٕ سٮ۪ٹھاہ مُفلِسی ہٕنٛدٮ۪ن حالاتن منٛز۔ واریاہ لٹہِ بِنا بجلی تہٕ آبہٕ ورٲے چھِ سٮ۪ٹھاہ لۄکٹٮ۪ن لۄکٹٮ۪ن گرن منٛز پننہِ کُنرِ کِنۍ روزان۔ تہٕ یِتھٮ۪ن حالاتن منٛز تِم روزان ٲسۍ، تمہِ وجہ کِنۍ چھِ تِم بڑٕ مسلن سۭتۍ ولنہٕ آمٕتۍ، یِتھ کٔنۍ زن ناخواندگی، تعلیٖم نہٕ آسنہٕ کِنۍ چھِ تِم بڑٕ مُفلِسی منٛز گُزر بسر کران۔ تہٕ یہِ چھُ تِمن ژوٗر کرنس پٮ۪ٹھ مجبوٗر کران۔ یِتھ کٔنۍ پوٗرٕ بلغیریاہس منٛز چھِ لوٗکھ جِپسین کھوژان، یوٚدوَے کُنی جایہِ تہِ تِم کٲنٛسہِ جِپسیَس وٕچھن، تِم چھِ دوٚیمٮ۪ن وَتہِ کِنۍ پکان، تِمن سۭتۍ چھِنہٕ تِم میلان۔ آ، تِم چھِ یِمن کھوژان۔ یہِ چھُ خاص جِپسی خاندر بلغیریاہس منٛز۔ تِہنٛدِ رٮ۪واج مُطٲبِق چھِ تِم صرف اکھ بٔڑ دعوت دِوان۔ یہِ چھُ خاص جِپسی خاندر بلغیریاہس منٛز پٔزۍ پٲٹھۍ۔ یِہُنٛد رٮ۪واج چھُ، یہِ چھِ یِمن بٔڑ دعوت، یِم سٮ۪ٹھاہ کھٮ۪ن چٮ۪ن تہٕ اَسُن گِنٛدُن چھِ کران، تِم چھِ بس مزٕ کران۔ بس یوٗتاہ چھُ آسان خاندرُک ماحول۔ اَمہِ علاوٕ چھِنہٕ تِم خاندرس سۄنٛدرِ سان مانان۔ میون مطلب چھُ، تِم چھِ آسٲنی سان پننِس بچس ترٛاوان تہٕ کینٛہہ کال پتہٕ بیٚیِس کٲنٛسہِ سۭتۍ چھِ گژھان تہٕ تِمن چھِ تِم پانہٕ تہِ بچہِ آسان، یِم زن زنانن چھِنہٕ پنٕنۍ حفاظت کِتھ کرو، یِم چھِنہٕ بِلکُل زانان۔ تِم چھِ جلدی پرٛسان تہٕ تِمن چھِ سٮ۪ٹھاہ بچہِ آسان۔ تِمن چھِنہٕ یِمن بچن ہٕنٛز دیکھ بھال ہٮ۪کان چھِنہٕ بِلکُل کٔرِتھ، کیٛازِکہِ تِم چھِ غریٖب آسان، کیٛازِکہِ تِمن چھُنہٕ مول موج تہِ آسان پانہٕ شُرٮ۪ن، تہٕ یِمن شُرٮ۪ن چھِ یِمن یتیٖم خانن منٛز سوزان، یِم صرف ناوٕکۍ چھِ آسان۔ چھِ تِم ترٛاوان۔ تِم چھِ مۄخصر شُرٮ۪ن تٔتی ترٛاوان۔ بلغیریا کٮ۪ن یتیٖم خانن منٛز چھِ 90 فیٖصدی شُرۍ جِپسی بیک گراوُنٛڈٕکۍ پٔزۍ پٲٹھۍ۔ تہٕ کیٛاہ چھُ سپدان ییٚلہِ تُہۍ تِمن چھِو ونان زِ کوٗتاہ خۄداے چھُ تِمن محبت کران؟ تِم چھِ بدلاوان، تِمن بدلاوُن چھِ اکھ چُنوتی۔ تِہنٛز زندگی مُتعلق سونٛچ بدلاوٕنۍ تہٕ تِمن یقیٖن دِناوُن زِ تِمن سۭتۍ چھُ کانٛہہ محبت کران۔ تہٕ یہِ چھُ سمجھُن کوٗتاہ مۄلوٕنۍ چھِ تِم خۄدایَس باپتھ۔ تِہنٛز سونٛچ چھِ بدلٕے ہٮ۪وان تہٕ ؤری قبیٖلن چھِ تِہنٛدۍ رٮ۪واج، تِم چھِ بیوٚن بیوٚن آسان۔ أکِس اِنسانَس خٲطرٕ چھُ سمجھنَس منٛز کہِ تِمن اندر وٕچھُن چھُ سٮ۪ٹھاہ مُشکِل آسان۔ تِمن باپتھ چھُ اکھ ژیوٚہ اہم آسان تہٕ سُہ چھُ یٔڈ بٔرِتھ زوٗن آسان، یُس کُنہِ حٲدثس تام تِہنٛز مدد چھُ کران۔ اکہِ طریٖقہٕ چھِ تِہنٛز سونٛچ کینٛہہ طریٖقو اپناونس منٛز مدد میلان تہٕ سۭتۍ سۭتۍ چھِ تِہنٛز مستقبلُک منصوٗبہٕ بناونہٕ نِش رُکاوان تہِ۔ ییٚلہِ أسۍ تتٮ۪تھ چرچہِ کٮ۪ن شروٗعس تہٕ تِم لوٗکھ ٲسۍ ونان، یِم لوٗکھ یِنہٕ باپتھ کرن، تِم کرن نہٕ کِہیٖنۍ، مگر وۄنۍ ہٮ۪کن تِم امیُک نتیٖجہٕ وٕچھِتھ۔ یہِ چھُ کارگر سپدان۔ لوٗکھ چھِنہٕ تِمن زانان، تِم چھِ تِہُنٛد خراب پہلو وٕچھان۔ تِم چھِ تِمن وٕچھان، ییٚلہِ تِم لڑٲے چھِ کران، ییٚلہِ تِم ژوٗر چھِ کران، مگر تِم چھِنہٕ تِمن وٕچھان، ییٚلہِ تِم بدلان چھِ، کیٛازِکہِ تِم چھِنہٕ تۄہہِ باپتھ پنُن زُو تہِ، ییٚلہِ تِمن یہِ باسہِ، تُہۍ چھِو تِمن محبت کران ہمیشہِ، پٔزۍ پٲٹھۍ۔ سٮ۪ٹھاہ، سٮ۪ٹھاہ گلان چھِ آسان۔ تہٕ تِم زٲنِن پٔزۍ پٲٹھۍ عیسیٰ۔ میون خۄدایَس قریٖب یِنُک اوس اَکُے وجہ زِ سُے یوت یی ہاوِ مےٚ وَتھ وۄدارٕچ میٛانیو یِتھیو خطرناک حالاتو منٛز۔ مگر خۄدایَن اوس اکھ بیٛاکھ منصوٗبہٕ بنوومُت میون خانٛدر بدلنُک نہٕ کینٛہہ، بلکہِ مےٚ بدلنُک تہٕ پننٮ۪ن حالاتن وٕچھنُک نظریہِ تہِ بدلُن۔ زِ بہٕ چھَس سۄ زنانہٕ، یِمن حالاتن منٛز بہٕ چھَس، تِمن منٛز تہِ چھُ خۄدایَن میون دِل لُطفہٕ سۭتۍ بٔرِتھ تھوومُت۔ مےٚ چھُ پننہِ زندگی منٛز خۄداے سٕنٛدِ اَتھُک طاقت وٕچھمُت۔ البینیاہَس منٛز چھِ پننٮ۪ن حالاتن تہٕ فِکرن مُتعلق کتھ کرٕنۍ کمزوری سمجھنہٕ یِوان، تہٕ خاص کر ییٚلہِ یہِ دۄن بٲژن مُتعلق آسہِ۔ تہٕ یہِ چھُ خانٛدر باپتھ دھوکہٕ یِوان ماننہٕ۔ تہٕ وۄنۍ گٔیَس بہٕ اَمہِ رٮ۪واج نِش آزاد تہٕ بہٕ چھَس وۄنۍ پنٕنۍ وٮ۪سَن تہِ وَنان پنٛنِس خانٛدارَس سۭتۍ مُشکِل باپتھ۔ یہِ چھَنہٕ تَسٕنٛز بے عزتی۔ بہٕ چھَس تَس سۭتۍ سٮ۪ٹھاہ محبت کران تہٕ تَس باپتھ چھَس جان یَژھان۔ بہٕ چھَس پرٛٮ۪تھ دۄہ تَس باپتھ دُعا کران، کہِ سُہ زانہِ عیسیٰ، سُہ گوٚژھ عیسیٰ زانُن۔ جنجر، بہٕ ہٮ۪کَے نہٕ ژےٚ ؤنِتھ بہٕ کۭتیاہن گرن منٛز گوس، ییٚتہِ بہٕ وٕچھان چھُس battle field of the mind چھِ چیک، پولش، میسیڈونین، البینین زبانن منٛز۔ ہیٚرِ کنۍ ٲسۍ یِم شیلفس پٮ۪ٹھ باقین کِتابن سۭتۍ۔ بہٕ اوسُس یِم سٲری کِتابہٕ وٕچھان۔ 3 ہفتہٕ برونٛہہ بوٗز مےٚ أکِس زنانہِ ہٕنٛز کتھ، یۄس یوٚت ٲس یِوان۔ 2 ہفتہٕ برونٛہہ أنۍ تٔمۍ پانس خٲطرٕ battle field of the mind, یۄس کٲنٛسہِ تٔمِس ٲس دِژمٕژ۔ تٔمۍ ٲس گۄڈے سۄ کِتاب بیٚیِس کٲنٛسہِ دِژمٕژ۔ تہٕ وٕچھِو تۄہہِ، کٲنٛسہِ دِژ تٔمِس یِہے کِتاب۔ تٔمۍ دِژ پنٕنۍ زندگی مسیحس۔ از صُبحن میوٗلُس بہٕ تس زنانہِ۔ یہِ چھَنہٕ خۄداے سٕنٛز خٲہِش زِ کٲنٛسہِ تہِ اِنسانَس سۭتۍ سپدِ غلط ورتاو۔ Nuk është vullneti i Perëndisë për askënd të keqtrajtohet. خۄداے ہیٚکہِ زنانن استعمال کٔرِتھ۔ Perëndia mund të përdori gratë. سُہ چھُ زنانن سۭتۍ محبت کران۔ سُہ چھُ دُنیاہَس منٛز تِمن استعمال کران۔ Ai më përdor mua gjatë anembanë tërë globit. ساروی کھۄتہٕ گۄڈٕنِچ رٔشِچ ونن واجیٚنۍ ٲس اکھ زنان۔ کیٛاہ تُہۍ چھِوا زانان؟ A e dini juve që personi i parë që ka predikuar ungjillin ka qenë një grua? مےٚ چھُ یہِ بڑٕ تیزراوان ییٚلہِ کانٛہہ ونان چھُ کہِ زنان چھُنہٕ سُہ استعمال کران۔ Mërzit shumë fakti kur njerëzit thonë që Perëndia nuk mund t'i përdori gratë për të predikuar fjalën e tij. ییٚلہِ عیسیٰ مردو منٛز زِندٕ گوٚو، گۄڈٕنیُک اِنسان ییٚمِس تٔمۍ رٔشِچ وننہٕ باپتھ اوٚن، سۄ ٲس مریم۔ Kur Jezusi u ringjall nga të vdekurit, personi i parë të cilit ai kërkoi të predikonte ishte Maria. تِمو ووٚن، "گژھ تہٕ وَن میٛانٮ۪ن مُریٖدن، بہٕ گوس زِندٕ، یِہوٚے چھُ پرٛژار۔" Ai i tha, "Shko e thuaj dishepujve të mi që unë jam ringjallur." بہٕ چھَس ییٚتٮ۪تھ یہِ وننہٕ باپتھ مسیح گوٚو زِندٕ۔ پٔزۍ پٲٹھۍ چھَس مسیح گوٚو زِندٕ یہِ وننہٕ باپتھ ییٚتٮ۪تھ۔ آمیٖن۔ خٲر، خٲر، بہٕ چھَس یژھان زِ تُہۍ سمجھِو، خۄداے چھُ تُہُنٛد سٲزدٲری ہُنٛد استعمال کران ییٚمِس زنانہِ باپتھ مدد خٲطرٕ، یۄس پننِس خاندارس باپتھ مُشکِلو پٮ۪ٹھ فتح پراونہٕ باپتھ آیہِ۔ تُہنٛز مدد چھِ پولینڈ کِس چرچس مضبوٗط کرنہٕ باپتھ مدد کران، ییٚلہِ بلغیرین جپسی چھِ محسوٗس کران زِ خۄداے چھُ تِمن سۭتۍ محبت کران۔ تُہنٛدیو کِتابو دٔسۍ چھِ تۄہہِ یِہِنٛدۍ کِنۍ تِم یِم کِتابہٕ، یِم چھِ تِمن مُفت میلان، تہٕ یوٚدوَے تُہۍ سٲنۍ پارٹنر چھِو، تہٕ کیٛاہ تُہۍ کٔرِوا دُعا اَسہِ سۭتۍ کوٗشِشہِ منٛز شٲمِل گژھنَس پٮ۪ٹھ غور، تاکہِ پوٗرٕ دُنیاہَس منٛز یی مسیح لوٗکَن تام واتناونہٕ؟ اَسہِ نِش اوس نہٕ گۄڈٕ یُتھ موقعہٕ، یُتھ أسۍ یَتھ دُنیاہَس منٛز چھِ، ییٚتٮ۪تھ منٛز چھُ أسۍ زُوان، ٹیلی ویژن، ریڈیو تہٕ ویب دٔسۍ چھِ أسۍ پٔزۍ پٲٹھۍ پرٛٮ۪تھ مُلکَس منٛز واتان عیسیٰ سٕنٛز رٕژ شیٚچھ ہٮ۪تھ۔ تہٕ میون مانُن چھُ، اگر خۄدایَن پننہِ اَتھٕ چھِ أسۍ ژٲرمٕتۍ یَتھ یُگس منٛز روزنہٕ باپتھ، تہٕ تیٚلہِ پزِ اَسہِ چُنوتی ہُنٛد مُقابلہٕ کرُن، پننہِ ذِمہٕ دٲری چھِ ہٮ۪نۍ، تہٕ یوٚدوَے خۄدایَن تُہنٛدِ دِلہٕ سۭتۍ کَتھ چھُ یژھان کرُن، تیٚلہِ کٔرِو اَسہِ اَتھٕ روٚٹ۔ شُکریہ، خۄداے سُنٛد دۄیہِ خٲر ٲسنو۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔